حافظ صٲبن بوزنو گۄڈنیُک سِپار، درٛاے وۄنۍ تراوی پٔرِتھ، پَتہٕ چھُنہ کَتھٕ کَران کینٛہہ نَتہٕ کینٛہہ کَتھ. اَتہِ اوس اَکھ تٔمِس علی کاک، کیٛاہ اوس ناو؟ أتۍ کُن ہو علی کاکو، تٔمِس کیٛاہ تٔمِس کینٛہہ توٚریو فِکرِ پَلہِ پیٚویو کینٛہہ کِنہٕ نہٕ کِہیٖنۍ، دَہ اَتا ہرامو کِہیٖنۍ کیٛاہ تہ لَگہٕ ہا علمتَرَس لَگہٕ ہا اَتا پوٗجا پَنُن علمتَرا گٔے بہٕ سُہ کَتہِ بَنہِ دوستو. یِتھٕے کٲٹھۍ چھِ آز سون جوان، یہِ چھُ ژَلان تَرٲیی موٗجوٗب کوٚت علمتَرَس چاہ کِنہٕ نہٕ.